السلام علیکم، بہٕ حظ فیاض احمد، ڈپٹی سرپنچ لسر رفیع آباد، حلقہ یِوان ڈُنڈُس۔ ییٚکیٛاہ بہٕ ہسا ووتُس یَتھ پنٛنِس لٲسر روڈَس پٮ۪ٹھ۔ ییٚکیٛاہ بہٕ ہسا ووتُس پنٛنِس لٲسر روڈَس پٮ۪ٹھ، مےٚ ہسا دِژ ییٚکیٛاہ نظر، بہٕ ہسا ییٚکیٛاہ نظر دِوان، یُس یہِ روڈ چھُ اَسہِ، یَتھ ہسا چھُنہٕ تِتھ پٲٹھۍ میکڈم ترٛوومُت کِہیٖنۍ۔ کیٛازِ یہِ ہسا چھُ ترٛوومُت واریاہ خراب یَتھ میکڈم۔ یَتھ ہسا چھِنہٕ تِتھ پٲٹھۍ یِوان کٲم کرنہٕ کینٛہہ۔ کیٛازِ یہِ ہسا چھُنہٕ تیُتھ، یہِ ہسا ییٚمِس کران اپیٖل PMGیَس۔ کیٛازِ بہٕ حظ PMGیَس کران اپیٖل، یِم کَرِ کٲم، یِم کَرن یَتھ میکڈم، کَرن یَتھ سیوٚد۔ کیٛازِ یہِ ہسا چھُ میکڈم آمُت تِتھ پٲٹھۍ ترٛاونہٕ کینٛہہ، یِتھ پٲٹھۍ ترٛاوُن گژھِ۔ یہِ ہسا چھُ واریاہ خراب کوٚرمُت یہِ میکڈم۔ کیٛازِ یہِ ہسا وۄتھِ، مےٚ ہسا وُچھ یہِ روڈ، بہٕ ہسا وٕنکیٚس روڈَس پٮ۪ٹھ پَکان، بہٕ ہسا ووتُس یور موقعَس۔ کیٛاہ بہٕ ہسا ووتُس یَتھ موقعَس، مےٚ ہسا وُچھ یہِ روڈ، یہِ ہسا چھُنہٕ تَمہِ حِساب روڈ کینٛہہ۔ کیٛازِ یہِ ہسا چھُ واریاہ خراب یہِ روڈ۔ یہِ ہسا چھُ ییٚکیٛاہ وٕنکیٚس موقعَس پَکان، یہِ ہسا چھُ پَکُن مےٚ موقعَس، یَتھ چھُ وٕنکیٚس آوُس موقعَس یور بہٕ۔ کیٛازِ مےٚ ہسا وُچھ یہِ روڈ، یہِ ہسا چھُ پَزے میکڈم ترٛوومُت یِتھ پٲٹھۍ کہِ یورٕ ہسا ترٛوومُت چھُکھ، مگر ہورٕ چھُکھ نہٕ ترٛوومُت کینٛہہ۔ بہٕ چھُس پَکان، بہٕ وُچھ ییٚتہِ کوٗتاہ میکڈم ترٛوومُت چھُ، کَمہِ حِسابہٕ چھُ یَتھ ترٛوومُت۔ یوٗت یَتھ ترٛاوُن گژھِ، تیوٗت چھُکھ نہٕ یَتھ ترٛوومُت کینٛہہ۔ یہِ ہسا چھُ واریاہ کَم ترٛوومُت یہِ۔ یہِ ہسا ترٛوومُت یہِ 3 آنچہِ ترٛٲومٕتۍ یَتھ یہِ میکڈم۔ یہِ ہسا گژھِ تقریٖباً 5 آنچہِ، 5-8 آنچہِ گژھِ یَتھ گژھُن یہِ میکڈم۔ یہِ ہسا چھُ واریاہ کَم یَتھ میکڈم۔ کیٛازِ یہِ ہسا چھُنہٕ ٹھیٖک کینٛہہ۔ کیٛازِ مےٚ ہسا چھِ پَتہ ییٚمہِ حِسابہٕ کِتھ پٲٹھۍ کیٛاہ چھُ یہِ میکڈم۔ یہِ ہسا چھُ واریاہ کَم یَتھ۔ یہِ ہسا گژھِ 5 آنچہِ گژھُن یہِ میکڈم۔ یہِ ہسا 3 آنچہِ میکڈم۔ یہِ ہسا 3 آنچہِ میکڈم، یہِ ہسا چھُنہٕ ٹھیٖک کِہیٖنۍ۔ یہِ ہسا چھُ وٕنکیٚس برٛونٛہہ برٛونٛہہ پَکان، بہٕ ہسا دِمہٕ یَتھ سۭتۍ، آوُس موقعَس یور۔ مےٚ ہسا وُچھ یورٕچ حالات کِژھ کیٛاہ چھِ۔ یہِ ہسا چھُنہٕ تِتھ پٲٹھۍ میکڈم سۭتۍ ترٛوومُت، مگر تِتھ پٲٹھۍ چھُکھ نہٕ میکڈم ترٛوومُت، یِتھ پٲٹھۍ شوٗبُن گژھِ یَتھ میکڈم۔ یہِ ہسا یُس بہٕ کران PMGیَس، یہِ ہسا PMGیَس کران اپیٖل، یِم کَرِ کٲم، یِم کَرن یہِ باضٲبطہٕ پٲٹھۍ کَرن یہِ فِٹ یہِ روڈ، کیٛازِ یہِ دِیہِ مےٚ اَصٕل روڈ کٔرِتھ۔ بَس، باقی وَسَلام۔